ژےٚ یہِ خیال آسی، فلٲنۍ چیٖز چھُ حضوٗرس منٛز، اتھ منٛز چھُ حضوٗرن ہٕنٛز شان۔ نہ، یہِ چھِ شان یِتھ کٲٹھۍ کہِ حضوٗرن منٛز چھُ یہِ وصف، یہِ چھُ امہِ وصفٕچ شان، یہِ چھُ حضوٗرُک قبوٗل۔ یِتھ کٲٹھۍ بیٛاکھ کوتاہ وَنو، ژیر تہِ گژھِ۔ یِتھ کٲٹھۍ چھِنہ أسۍ دَپان، أسۍ چھِ معراج وَنان، پَتہٕ کھٔتۍ فلٲنۍ، پَتہٕ کھٔتۍ سِستٲنۍ، پَتہٕ کھٔتۍ فلٲنۍ، چھِنہ وَنان؟ لیکن بُزرگ کیٛاہ چھِ فرمان؟ علماء طریقت کیٛاہ فرماتے؟ دَپان، بوٗزِو، حضوٗر ژاے مسجد اقصیٰ، اَتھ منٛز چھَنہٕ حضوٗرن ہٕنٛز کانٛہہ فضیلت۔ کیٛازِ؟ فضیلت چھِ تیٚلہِ، ییٚلہِ مفضوٗل افضلس وٕچھِ۔ حضوٗر چھُ افضل، مسجد اقصیٰ چھُ مفضوٗل۔ نہ، نہ، یہِ اوس مسجد اقصیٰ ہُک معراج، یہِ اوس حضوٗرن اوس نہٕ یہِ معراج کینٛہہ۔ تِم کھٔتۍ ستن آسمانن، عرش، کُرسی، جنت وغیرہ، تِمو کوٚر معراج۔ تُہۍ چھِو ٲسِو دپان شاید یہِ اوس حضوٗرن ہُنٛد معراج۔ نہ، نہ، یہِ اوس یِمن چیٖزن ہُنٛد معراج۔ کیٛازِ؟ مخلوٗقس منٛز چھُ افضل حضوٗرن ہُنٛد۔ حضوٗرو وُچھ کانٛہہ چیٖز، سُہ چھُ مفضوٗل۔ نہ، مفضوٗلن وُچھ افضل، یہِ چھُ تٔمۍ سٕنٛز شان۔